کہِ ژٕ چھُکھ نیٖج لیولہِ ہُنٛد وغیرہ۔ تٔمۍ سٕنٛز سۄ کَتھ لٔج مےٚ سیوٚد یَتَتھ۔ بہٕ چھُس پنٛنِس باغَس منٛز ژوٗر کَران وٕنکیٚنَس۔ یُتھُے ٲر چھِنہ کھٮ۪وان۔ اَلہٕ چھِ درٛامژٕ یَپٲرۍ، ہیٚکِو تُہۍ وٕچھِتھ۔ اَکھ گِلاس فُل ہیٚکِو تُہۍ وٕچھِتھ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖن آسَن سٲری ٹھیٖک۔ واریاہ آسَن سونٛچان راسِکَن کیٛازِ چھُ آز پھٮ۪رَن لگومُت، اَتھ پٔتۍ کِنۍ کیٛاہ ریٖزَن چھِ، اَتھ پٔتۍ کِنۍ کیٛاہ ریٖزَن آسہِ۔ کینٛہہ دۄہ پٮ۪ٹھ چھُ واریاہ روٗد پٮ۪وان، سَمجھی چھُنہٕ یِوان وَنٛدٕ چھا چَلان کِنہٕ وہرات چھِ چَلان۔ أڑۍ چھِ آز پھٮ۪رَن لگاوان، أڑۍ چھِ کانٛگرِ تَپان، أڑۍ چھِ بٕلاوَر کَران یوٗز۔ وٕنکیٚنَس تہِ ہیٚکِو تُہۍ وٕچھِتھ واریاہ روٗد چھُ پٮ۪وان۔ سَمجھی چھُنہٕ یِوان وَنٛدٕ چھا چَلان کِنہٕ وہرات چھِ چَلان۔ بیٚیہِ اَکھ کَتھ، میٛانٮ۪ن وِلاگَن منٛز یِیو تۄہہِ ہمیشہ کشمیٖرُک کَلچَر اَتھِ۔ اگر تۄہہِ آزُک وِلاگ پَسنٛد یِیو، پیج کٔرۍزیو ضروٗر فالو، یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرایب۔ تو کَرو آزُک وِلاگ سٹارٹ۔ کینٛہہ دۄہ پٮ۪ٹھ اوس کنٹِنیوٗ روٗد پٮ۪وان، وٕنکیٚنَس تہِ چھِ تھوڑا بہت روٗد پٮ۪وان۔ صُبحٲے پٮ۪ٹھ درٛاوُس بہٕ وٕنکیٚنَس نٮ۪بر۔ وۄنۍ نیرٕ بہٕ باغَس کُن، باغَس کُن دِمو تھوڑا بہت نظر۔ باغَس کُن چھُس بہٕ پَکان، یَپٲرۍ چھِ واریاہ رٕس، وۄنۍ گژھِ نہٕ مےٚ برٛکھ لَگُن، أتھۍ چھُس بہٕ گَرِ کِنہٕ کُنُے۔ وار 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 وار۔ او، اے وَے۔ کھۄر آیہِ لِتھوَن، کیٛازِکہِ مےٚ چھِ چَپَل لَگٲیِتھ۔ اوہ، باغُک سیٖن ہیٚکِو تُہۍ وٕچھِتھ۔ کیٛاہ نظارٕ چھِ۔ باغَس کُن وَسیس بہٕ، ییٚتہِ پیوٚو مےٚ یَتھ گِلاس کُلِس کُن نظر۔ یَتھ چھِ لٔگۍ مٕتۍ تھوڑا گِلاس تیار گژھنہِ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ أسۍ کَرو تھوڑا ٹیسٹ، گِلاس فُل ہیٚکِو تُہۍ وٕچھِتھ۔ زبردست ٹیسٹ۔ أسۍ وٕچھو بیٚیہِ ما چھُ کُنہِ جایہِ یَتھ اَصٕل گِلاس فُل۔ بہٕ چھُس پنٛنِس باغَس منٛز ژوٗر کَران وٕنکیٚنَس، گَرِکٮ۪ن ژوٗرِ ژوٗرِ۔ گِلاس کھے مےٚ، گِلاس ٲسۍ واریاہ مُدٕرۍ۔ یَتَتھ پیٚیہِ مےٚ نظر ٲر کُلِس کُن۔ مُدٕر گِلاس کھے مےٚ، وۄنۍ کَرو أسۍ ٲرَن تہِ ٹیسٹ۔ ٲر، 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 ٲر۔ زٕ والو اَسہِ، زٕ ٲر۔ زٕ ٲر وٲلۍ مےٚ۔ یُتھُے ٲر چھِنہ کھٮ۪وان، پوٗرٕ باڈی چھِ گژھان دَنَن۔ بہٕ کَرٕ وٕنی ڈانَس۔ اَلہٕ چھِ درٛامژٕ یَپٲرۍ، ہیٚکِو تُہۍ وٕچھِتھ اَکھ اَل۔ یہِ چھِ لۄکٕٹ تھوڑا۔ یَتھ اَلہٕ کُلِس ٲس کینٛہہ دۄہ برونٛٹھ اَکھ اَل گٔمٕژ تیار۔ سۄ ٲس بٔڑ گٔمٕژ۔ تو سُہ کھیٚیہِ اَسہِ رٔنِتھ، تَتھ اوس الگٕے مَزٕ۔ یہِ چھِنہٕ پاسِبٕلَے، آز آسَن کٲنٛسہِ وارِ منٛز اَلہٕ گٔمٕتۍ تیار۔ اَلہٕ کُلۍ آسَن، اَلہٕ آسَن نہٕ وٕنہِ تیار گٔمٕتۍ کینٛہہ۔ تو تُہۍ ہیٚکِو وٕچھِتھ، اَلہٕ چھِ گٔمژٕ تیار۔ کچھ دن پہلے مجھے ایک بندہ ان باکس میں میسج کر رہا تھا، اس نے بولا، "السلام علیکم۔" میں نے ریپلائی میں بولا، "وعلیکم السلام۔" تٔمۍ ووٚن، "ژٕ کیٛازِ بناوان سمپل ولاگ، تھوڑا بناو ماڈٲرٕن ٹایپٕکۍ ولاگ، لُکن ہاو کینٛہہ بدل بدل۔" مےٚ ووٚنمَس، بہٕ چھُس بناوان سمپل ولاگ، خلقن چھِ میٲنۍ یِمے ولاگ یِوان پسنٛد، مےٚ چھِ خلق یِمنٕے ولاگن کران سپورٹ، میٲنۍ ولاگ روزن ہمیشہ یِتھے پٲٹھی۔ تورٕ آیہِ تٔمۍ سٕنٛز رِپلاے، ووٚنُن کہِ ژٕ چھُکھ پننہِ لیولہِ تام سونٛچان۔ مطلب، تٔمۍ سُنٛد وننُک غرض اوس کہِ ژٕ چھُکھ نیٖج لیولہِ ہُنٛد وغیرہ۔ تٔمۍ سٕنٛز سۄ کتھ لٔج مےٚ سیوٚد یَتَتھ۔ مےٚ گوٚو پننہِ جایہِ خبر کیٛاہ، مےٚ ووٚن، "چلو، ترٛاوُن یَلَے۔" پتہٕ دِژ نہٕ مےٚ تٔمِس رِپلاے کینٛہہ۔ بیٚیہِ چھُوا پَے سُہ کَتیُک اوس سُہ نفر؟ سُہ اوس ڈسٹرکٹ کۄپوارِ کُے۔ تٔمۍ سٕنٛدیو کتھو سۭتۍ گوٚو مےٚ زبردست اثر، یَتَتھ لٔج مےٚ تٔمۍ سٕنٛز کتھ۔ تو خدا صٲب کٔرنَس ہدایت۔ باقی تُہُنٛد گژھِ ہمیشہ سپورٹ روزُن یِتھے پٲٹھۍ جٲری۔ ایسے لوگوں کی طرف میں دھیان نہیں دیتا ہوں۔ اگر بہٕ یِمن کُن سنیاوُس نا، تیٚلہِ کوٚر مےٚ کار۔ تَوَے چھُس نہٕ بہٕ یِمن کُن سَنان کینٛہہ۔ باقی آزُک ولاگ کَرو ییٚتی اینڈ، کیٛازِکہِ فون گوٚو مےٚ ڈیڈ، فونَس گٔے بیٹری ڈاوُن، کیٛازِکہِ صُبحٲے پٮ۪ٹھ آوٕے نہٕ پاور۔ میون فون چھُ وٕنکیٚنَس خٲلی 6% چارٕج۔ اگر آزُک ولاگ پسنٛد آسہِ آمُت، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چَنَل کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو بٲیِس اِجازت، اللہ حافظ۔